آز سوٗنٛچے مےٚ واریاہ کٲلۍ بہٕ کٕنَے سبزی، مگر کٕہٕنۍ تہِ خریٖدار چھُنہٕ یَتھ گامَس منٛز یِوان۔ مےٚ دوٚپ، بہٕ کٕنہٕ حالہ سبزی، یِمَن پونٛسَن آسہٕ ہا بہٕ گَرَس خٲطرٕ نِوان سودا، اِنسان تہِ آسہٕ ہن بَچان تہٕ بہٕ تہِ آسہٕ ہا بَچان، کیٛازِکہِ مےٚ چھِ گۄپھِ منٛز رانٛٹسہٕ بَچہِ پانٛژھ شےٚ، تِمَن بِچارٮ۪ن چھےٚ واریاہ زیادٕ بۄچھِ لٔجمٕژ۔ تَمے موٗجوٗب دوٚپ مےٚ، بہٕ کٕنَے وۄنۍ سبزی، بہٕ آسہٕ یِمَن پونٛسہٕ ہٮ۪وان، یِمَن اِنسانَن، تَتھ پونٛسَس آسہٕ بہٕ اَنان سودا گَرٕ خٲطرٕ، میٛٲنۍ شُرۍ تہِ بَچَن تہٕ اِنسان تہِ بَچَن۔ ہیو گوٚبریو لٔجیو موج، تَلہ دُکانَس پٮ۪ٹھ گژھ، اورٕ اَن سیُن، ییٚتہِ چھُنہٕ سیُنُے، ٹماٹر 4 کِلوٗ، بیٚیہِ اَن اورٕ گَنٛڈَس 3 کِلوٗ، بیٚیہِ اَن گازرٮ۪س 2 کِلوٗ، بیٚیہِ وٕچھُس کۄکُر ما آسٮ۪س، اگر کۄکُر ٲس کٕنان، تیٚلہِ أنۍ زِ کۄکُر تہِ، کیٛازِکہِ پٔژھِس چھُ یُن وٕنۍ۔ سُہ اوس کران پوٚژھ اوٚتانی فون، آز یِمو بہٕ اوٗرۍ۔ تَمے موٗجوٗب اَن سیُن، أنۍ زِ اَصٕل اَصٕل، نیرٕ گژھٕ لٔجیو موج پَنٕنۍ، اورٕ یی جلدی جلدی واپس، کیٛازِکہِ ییٚتہِ چھِنہٕ کٕہٕنۍ مےٚ، ییٚتہِ چھُ سیُن رَنُن۔ اَدَے موجی، ٹھیٖک حظ چھُ، بہٕ گژھے، بہٕ اَنَے تیٚلہِ اورٕ سبزی۔ مےٚ حظ چھِ پَتہ، اَسہِ چھُ آز سلام کاکَس یُن، تَمے موٗجوٗب چھَکھ ژٕ وَنان کۄکَر پوٚت أنۍ زِ، پٔژھِس چھُ یُن۔ بہٕ گژھے، بہٕ اَنَے تیٚلہِ، بہٕ ہٮ۪مَے تٔمِس تازٕ تازٕ سبزی، کیٛازِکہِ پونٛسہٕ چھِنَے نقد، یِم اَسہِ سٲنۍ ہمساے چھِ، تِم چھِ تٔمِس آٹوٗ وٲلِس بِچٲرِس دٲنۍ دِوان۔ دٲنِس پٮ۪ٹھ کیٛاہ دی سُہ بِچور تازٕ تازٕ سبزی؟ بہٕ دِمَس پونٛسہٕ نقد، مےٚ دی سُہ تازٕ تازٕ سبزی۔ اَدَے بیٚہہ موجی تیٚلہِ، بہٕ گژھے، بہٕ اَنہٕ اورٕ سبزی تہٕ کۄکَر پوٗت۔